سۭتۍ نیٖتو گیم کٔرِتھ۔ ییٚلہِ تُہۍ سیونتھس منٛز درٛایوٕ نا لمن لسن پاس، مےٚ دوٚپ، ژےٚ کَتہِ پتہ؟ ییٚلہِ تُہۍ زورٕ ظُلمن درٛایوٕ نا سیونتھس پاس حظ، یُتھُے تۄہہِ رِزلٹ اوسوٕ آز، تِمن دۄہن بیٚیہِ نیٹ پٮ۪ٹھ آسنٕے، بہٕ چھُس بَڑٮ۪ن ہٕنٛز بالخصوٗص کَتھ کَران۔ پَتہٕ ٲسۍ دَپان سکوٗل، او، تُلہٕ پاس چھُکھ گوٚمُت۔ پاس نیرنہٕ برٛونٛہہ کیٛاہ چھِو تُہۍ سونٛچان آسان؟ تو میٛانہِ رۄبا، پیپر تہِ کٔرۍ نہٕ تِتھۍ رٕتۍ، مگر اِنشاء اللہ اگرے بہٕ پاس، ہاں شبیر صٲب، درٛاوُس، یُتھُے بہٕ ایٹتھس کھسہٕ نا، تو گۄڈٕنِکی دۄہ یُس میتھس کوسچن ترٛایہِ نا، اِنگلِشس کوسچن ترٛایہِ نا، اردوٗس، سُہ ژھُنہٕ بہٕ گۄڈٕنِکی دۄہ یاد کٔرِتھ۔ اِمتحان کِس دۄہس پٮ۪ٹھ تھاوٕ نہٕ بہٕ کِہیٖنۍ۔ شعیب صٲب، یاد چھِ حظ؟ کوٚرمُت چھُو حظ یہِ برٛیڈ توبہٕ؟ پتہٕ چھُوا ییٚلہِ تُہۍ ایٹتھس کھٔتوٕ، کوٚروا یاد زانٛہہ؟ پتہٕ ییٚلہِ ایٹتھس تُہۍ لمن لسن پاس گٔیوٕ، دوٚپُن، گوٚو اِنشاء اللہ نٔیمہِ پٮ۪ٹھ، اِنشاء اللہ، بس پتھ کُن گٔے غلطی۔ یاد چھُ حظ؟ سُہ نٔیِم، سُہ دۄہ یی نہٕ زٕہٕنۍ تہِ۔ اچھا، کۭتیاہ آسن ییٚتٮ۪ن تہِ سٲنۍ گوٚبرۍ بِہِتھ؟ آز گٔے وار کۄس؟ جمعہ۔ پگاہ گٔے وارٕ کارٕ بٹوار۔ کٲلۍ کٮ۪تھ چھُ آتھوار چھُٹی ٲسۍتھٕے۔ ژٔنٛدٕروارِ دۄہ کَرٕ بہٕ صُبحٲے سرٛان۔ بس اَمہِ پتہٕ گٔے یہِ کِشہِ وِشہِ ژھٕنُن دٲرِتھ، نٮ۪مازِ پانٛژھ وقت پَرو اِنشاء اللہ أزکہِ پٮ۪ٹھ۔ بیٚیہِ گژھٕ بہٕ قرآن تہِ۔ ہو، ییٚتہِ کُس چھُ قرآن پَران اَصٕل پَہَم؟ مگر کر پٮ۪ٹھ گژھِ یہِ؟ وۄنۍ چھِنہ ترٛےٚ دۄہ، یِم چھِ مٔشتٕے ہِنٛدۍ ترٛےٚ دۄہ، ہو، یِمَے چھِ ترٛےٚ دۄہ پَنٕنۍ۔ اِنشاء اللہ سۄ ژٔنٛدٕروار نہ یی زانٛہہ، نہ آیی ژےٚ سۄ زانٛہہ۔ تَلہٕ حظ کۭتیٛاہ تو پَتہٕ بہٕ تھوٚو، وۄنۍ چھُ آز 28ہِم، وۄنۍ چھِ دۄہ زٕ فٔسٹ پٮ۪ٹھ اِنشاء اللہ، ژٕ وٕچھ فٔسٹ پٮ۪ٹھ دِمہٕ رَنٛدٕ پانَس۔ آوا سُہ زانٛہہ دۄہ؟ نہ یی سُہ اِنشاء اللہ۔ تُہۍ ٲسِو پَچہِ، أسۍ آسو پَچہِ پٮ۪ٹھ۔ تِم کَتھٕ آسن گوٗنٛجان، أسۍ تو بہٕ اوسُس دَپان ژٔنٛدٕروار گٔژھِنۍ، بَٹوار گٔژھِنۍ، ہتو بہٕ پَچہِ پٮ۪ٹھ ووتُس، وۄنۍ مۄکلیو میون کارٕے۔